امام رضا علیہ الصلوۃ والسلام اوس اکھ ذٲکِر دیبل خزائی۔ ییٚمہِ ساتہٕ یہِ دیبل مجلس منٛز اوس نا یِوان، امام رضا اوس آسان بِہِتھ۔ یہِ اوس مجلس منٛز یِوان، امام رضا علیہ السلام اوسُس جاے ترٛاوان، دَپان اوسُس، "بیٚہہ، بیٚہہ۔" یُس تُہۍ اوٚش چھِو ترٛاوان، یُس تُہۍ یِمن مجلسن منٛز چھِو یِوان، یِم تُہۍ مرثی چھِو پران، یہِ تُہۍ دٲرِتھ چھِو بناوان، یہِ نہ چھُنہٕ لۄکُٹ چیٖز کینٛہہ۔ یہِ حظ چھُو دراصل تُہۍ امامن مدد کران، امام حسین علیہ السلامس مدد کران۔ پتہٕ ییٚمہِ ساتہٕ یہِ بیٚہوان اوسُس نا، پتہٕ اوس امام رضا علیہ الصلوۃ والسلام أمِس ونان، "انت ناصرنا وما دعونا۔" ژٕ حظ چھُکھ اَسہِ مدد کرن وول، ژٕ چھُکھ اَسہِ مدد کرن وول۔ گۄڈٕ چھُس ونان مدد کرن وول، پتہٕ کیٛاہ چھُس ونان؟ مدد کرن وول۔ گۄڈٕ ووٚننس نہٕ مدد کرن وول کینٛہہ۔ "انت ناصرنا وما دعونا۔" ژٕ چھُکھ سون مدد کرن وول، بیٚیہِ مدد کرن وول۔ مدد کرن وول تہِ چھُ یِہوٚے اصلی۔ گۄڈٕ کیٛاہ؟ یہِ چھُ مدد پتہٕ کران، گۄڈٕ کیٛاہ چھُ کران؟ گۄڈٕ چھُ نصرت کران، گۄڈٕ چھُ مدد کران۔ "انت ناصرنا وما دعونا ما۔" ذٲکِر، یہِ حسینی، یہِ ودن وول، یہِ ودناون وول، یہِ مرثی پرن وول، ییٖتِس کالس زِندٕ چھُنہ، تیٖتِس کالس چھُ امام حسینس کیٛاہ؟ مدد کران۔ پتہٕ چھُس امام رضا علیہ الصلوۃ والسلام ونان، "فلا تقصر عن نصرنا ما استطعت۔" دپان چھُس، اے دیبل، سانہِ نصرت نِش، سانہِ مدد کرنہٕ نِش نہ روزِ نہٕ دوٗر۔ ییٖتِس کالس توانٲیی چھے، ییٖتِس کالس ہٮ۪کتھ چھے، ییٖتِس کالس قۄدرت چھے، تیٖتِس کالس ہا کٔرۍ زِ اَسہِ امامن کیٛاہ؟ مدد تہٕ نصرت۔ ما استطعت، ییٖتِس کالس استطاعت چھے، ییٖتِس کالس ہٮ۪ککھ کٔرِتھ، تیٖتِس کالس کٔرۍ زِ۔ یہِ مجلس چھِ، یہِ مجلس چھِ کیٛاہ؟ یہِ مجلس چھِ امامن ہٕنٛدِ مقصد زِندٕ کرنہٕ خٲطرٕ۔